ڈِیَر سٹوٗڈنٛٹس، أسۍ چھِ پَران story A Tale of Two Birds۔ یہِ چھِ پیج نمبر 104 پٮ۪ٹھ۔ وۄنۍ چھِ اَسہِ اَمیُک دوٚیِم پیرا پَرُن، یہِ چھِ پیج نمبر 105 پٮ۪ٹھ۔ Days passed and the baby birds became big birds. یِم ہسا بیبی بٲرڈس ٲسۍ، یِم ہسا بَنے وۄنۍ بٔڑۍ، یِم ہسا گٔے وۄنۍ بٔڑۍ۔ One day the king of the country came to the forest to hunt. اَمہِ مُلکُک یُس بادشاہ اوس، سُہ ہسا درٛاو اَکہِ دۄہ شِکار کرنہِ جنگل کُن۔ He saw a deer and rode after it. أمۍ وُچھ اکھ ہِرن اکھ تہٕ یہِ لوٚگ أمِس ہِرنہِ پیٖچھا فیٖچھا کرنہِ۔ It ran deep into the forest, followed by the king. یہِ ہِرن ژٔج واریاہ اندر جنگلس منٛز، بادشاہ چھُ أمِس پتہٕ پتہٕ پکان۔ Soon the king lost his way and did not know where he was. دَپان ییٚلہِ ہسا واریاہ اندر گوٚو بادشاہ اَتھ جنگلس منٛز، أمِس رٲو وَتھٕے، أمِس لٔج نہٕ پتہ کینٛہہ بہٕ کَتٮ۪تھ چھُس۔ He rode on for a long time, مگر یہِ لوٚگ پکنہِ، till he came to the other side of the forest. یہِ گوٚو جنگلہٕ کِس بیٚکِس سایڈس، جنگلہٕ کِس بیٚکِس سایڈس ووت یہِ۔ Very tired by then, دَپان یہِ ہسا اوس وۄنۍ تھوٚکمُت۔ He got off his horse and sat down under a tree. یہِ ووٚتھ پننہِ گُرِ پٮ۪ٹھ بۄن تہٕ بیوٗٹھ أکِس کُلِس تَل۔ That stood near a cave. یہِ کُل اوس اَتھ أکِس گۄپھِ نزدیٖک، أکِس گۄپھِ نزدیٖک اوس یہِ کُل، أتھۍ تَل بیوٗٹھ یہِ بادشاہ۔ Suddenly he heard a voice crying out, "Quick, hurry up, there is someone under the tree." دَپان یُتھُے یہِ کُلِس تَل بیوٗٹھ، اچانک بوٗز أمۍ اکھ آواز اکھ۔ آواز اَتھ منٛز ٲس یہِ وَنان، "ہے، جلدی کٔرِو سا، جلدی جلدی کرو۔ There is someone under the tree. اس ٹری کے نیچے کوئی ہے، come and take his jewels. اس کے جیولز لے لو اور اس کا گھوڑا بھی لے لو۔ Hurry, or else he will slip away. جلدی کٔرِو، نتہٕ ژَلیو یہِ۔" The king was amazed. بادشاہ گوٚو بڑٕ حٲران۔ He looked up and saw a big brown bird in the tree. أمۍ ترٛٲو نظر، یہِ آواز کَتہِ چھِ یِوان؟ أمۍ ترٛٲو نظر ہیوٚر کُن تہٕ اَتہِ وُچھ أمۍ اکھ big brown bird, under which he was sitting. یَتھ کُلِس تَل یہِ بِہِتھ اوس، تَتھ کُلِس پٮ۪ٹھ اوس اکھ بِگ برٛاوُن بٲرڈ، سُے اوس یہِ وَنان۔ He also heard a faint noise emanating out from the cave. دَپان، یہِ ہسا لوٚگ کینٛہہ آواز ہسا آسہٕ نیران اَمہِ گۄپھِ منٛز تہِ۔ He quickly got onto his horse. دَپان، ییٚلہِ ہسا أمۍ یہِ آواز بوٗز کہِ اے، جلدی یِیِو سا، یَتھ ہسا چھُ کُلِس تَل کُس تام بِہِتھ، أمۍ سٕنٛدۍ جیولز نِیِو سا، أمۍ سُنٛد ہارس نِیِو سا، جلدی کٔرِو سا، یَتھ ہسا ژَلیو یہِ۔ پَتہٕ بوٗز أمۍ گۄپھِ منٛز تہِ آواز، أمۍ کیو منٛز تہِ آواز نیران۔ دَپان، بادشاہَن ہسا کٔر کٲم، أمۍ کٔر کٲم، جلدی جلدی کٔر أمۍ کٲم، یہِ درٛاو تہٕ کھوٚت پنٛنِس گُرِس پٮ۪ٹھ تہٕ لوٚگ اَمہِ جایہِ ژَلنہِ۔ The king was amazed to hear a similar voice again. He came to know the bird's true story. اَمہِ پَتہٕ چھِ یِژ پٲرۍ أسۍ سٹوری فٔردَر پَرو، بادشاہ چھُ بَڑٕ حٲران گژھان، ییٚلہِ بیٚکِس جایہِ تہِ چھِ وٕچھان کیٛاہ آواز یِوان، سُہ پَرو أسۍ یَتھ منٛز۔ Soon he came to clearing which looked like an ashram. دَپان، یہِ ژَلان ژَلان تہٕ یہِ ووت أکِس جایہِ۔ It was a rishi's ashram. یا أکِس کھُلہٕ مٲدانَس منٛز ووت، یہِ ہسا اوس ریشی سُنٛد آشرم۔ The king tied his horse to a tree. اَتھ کوٚر أمۍ کٲم، أمۍ گوٚنٛڈ پَنُن گُر أکِس کُلِس and sat down in shade. پَتہٕ ہسا بیوٗٹھ پانہٕ کُلِس تَل۔ Suddenly he heard a gentle voice announce. دَپان، یُتھُے یہِ کُلِس تَل بیوٗٹھ، اَتہِ تہِ بوٗز أمۍ آواز، "Welcome to the ashram, sir. Please go inside and rest." اَتہِ بوٗز أمۍ آواز، اَتہِ آیہِ آواز، "Sir, welcome. Please go inside. أژِو حظ اَندَر، آرام کٔرِو حظ۔ The rishi will be back soon." یُس حظ ییٚمیُک مٲلِک ریشی چھِ، سُہ ہسا یی وٕنۍ، حالَس کٔرِو تُہۍ آرام، أنٛدرٕ کٔرِو آرام۔ There is some cold water in the pot. أنٛدرٕ حظ چھُ أکِس پاٹَس منٛز cold water. Please make yourself comfortable. پنٛنِس پانَس بَنٲیِو، پنٛنِس پانَس واتنٲیِو آرام، کٔرِو آرام۔ تُہۍ چھِو واریاہ تھٔکمٕتۍ باسان۔ اَندَر أژِو، ترٛیش چیٚیِو، آرام کٔرِو۔ Please make yourself comfortable. The king looked up and saw a big brown bird in the tree. دَپان، بادشاہ ہسا کٔر کٲم، دوٚپُن، "یہِ آواز کَتہِ چھِ یِوان؟" أمۍ ترٛٲو نظر کُلِس پٮ۪ٹھ، اَتہِ وُچھ أمۍ big brown bird. He was amazed, یہِ گوٚو بَڑٕ حٲران۔ This one looks like the other bird outside. یہِ ہسا چھِ سُے بٲرڈ، یہِ گوٚو بَڑٕ، یہِ ہسا چھِ سُے بٲرڈ، یہِ ہسا تِژھٕے، یُس مےٚ سُہ بٲرڈ وُچھ، یِژ پٲرۍ بہٕ کیوَس نزدیٖک یُس کُل اوس، تَتَتھ بیٖٹھِس، تَتہِ تہِ آیہِ آواز، مگر ییٚتہِ تہِ آیہِ آواز۔ ییٚتہِ چھِ یہِ بدل پٲٹھۍ وَنان، تَتہِ ٲس یہِ بدل پٲٹھۍ وَنان۔ ییٚتہِ چھِ الگ طریٖقَس منٛز وَنان، تَتہِ اوس أمۍ سُنٛد طریٖقہٕ بدل۔ He said to himself out loud. یہِ چھُ وَنان، او، یہِ ہسا چھُ سُے بٲڈ۔ "You are right, sir," answered the bird. بٲڈن ییٚلہِ یہِ بوٗز کہِ بادشاہ کیٛاہ چھُ سونٛچان، بادشاہ کیٛاہ چھُ وَنان، بٲڈن ووٚننَس، یُس یہِ بٲڈ اَتھ کُلِس پٮ۪ٹھ ٲس بِہِتھ، یُس آشرمَس نِش ییٚلہِ ژوٗرِ ووت، اَتھ کُلِس پٮ۪ٹھ یُس یہِ بٲڈ بِہِتھ ٲس، تٔمۍ ووٚننَس، "He is my brother." ییٚلہِ ژٕ کیو نِش اوسُکھ بِہِتھ، تَتہِ یُس بٲڈ ژےٚ آواز ٲسٕے دِوان، سُہ ہسا چھُ میون بوے۔ But he has made friends with robbers. سُہ چھُ رابرن ہُنٛد فرٛٮ۪نٛڈ بنیومُت، کیٛازِکہِ سُہ چھُ تَتی پلیومُت، تٔمۍ چھِ تِہنٛزٕے کَتھٕ بوٗزمُت، تٔمۍ سُنٛد تِہُنٛدُے طریٖقہٕ وٕچھمُت۔ سُہ ہسا چھُ میونُے بوے۔ تَسُنٛد طریٖقہٕ چھُ اَکھ، میون طریٖقہٕ ہسا چھُ بیٛاکھ۔ کیٛازِکہِ سُہ بٲڈ ہسا چھُ تَتہِ پلیومُت، سُہ بٲڈ ہسا چھُ تَتہِ پلیومُت، ییٚتہِ لُٹیر، ژوٗر تہٕ ڈاکوٗ چھِ۔ سُہ ہسا چھِ تِژھٕے حرکت کران، تِہنٛزٕے آواز کران، تِہُنٛدُے، یہِ تِم وَنان چھِ، سُہ ہسا چھِ تی وَنان۔ He now talks as they do. سُہ ہسا چھِ تِتھَے پٲٹھۍ کَتھ کران، تِمَے کَتھ وَنان، یِتھ پٲٹھۍ تِم ژوٗر، لُٹیر تہٕ ڈاکوٗ وَنان چھِ۔ He does not talk to me anymore. سُہ ہسا چھُنہٕ مےٚ سۭتۍ وۄنۍ کَتھ کران کینٛہہ۔ Just then the Rishi entered the ashram. ییٖتسٕے کالَس چھِ ریشی آشرمَس منٛز اَژان، ریشی چھِ یِوان تہٕ پَتہٕ اَژان آشرمَس منٛز۔ "Welcome, sir," he said to the king. "Sir, welcome. Please come inside." أژِو حظ اَندَر and make yourself at home. یہِ سَمجھِو حظ یِتھ پٲٹھۍ تُہۍ پننہِ گَرِ چھِو بِہِتھ، یِتھَے پٲٹھۍ بِہِو تُہۍ ییٚتہِ۔ You look tired. ژٕ ہسا چھُکھ واریاہ تھوٚکمُت۔ بادشاہَس چھِ وَنان یہِ آشرم یَس منٛز یہِ آسان چھِ ریشی۔ You look to rest for a while, then you can share my food. مےٚ چھُ پَنُن فُڈ، أسۍ کَرو پَتہٕ شِیر۔ تھوڑا اَڑان کینٛہہ ژٕ تَمہِ منٛز۔ The king told the Rishi the story of the two birds. King دوٚپنَس، ہے، بہٕ ہسا وَنَے ژےٚ دٔلیٖل اَکھ۔ بہٕ ہسا اوسُس یِتھ پٲٹھۍ جنٛگلَس منٛز گٔیَس بہٕ شِکار کَرنہِ، یہِ چھِ مےٚ سٲرٕے دٔلیٖل پَتہٕ یہِ وَنان۔ پَتہٕ ہسا بیوٗٹھُس بہٕ أکِس کُلِس تَل، سُہ ہسا اوس أکِس کیو نزدیٖک۔ تَتہِ ہسا ٲس کُلِس پٮ۪ٹھ اَکھ بٲڈ، تٔمۍ ہسا دِژ آواز، "اے، یِیِو سا، ییٚمِس بادشاہَس ہسا چھِ جِوِلٕز، یہِ نِیِو سا، أمۍ سُنٛد گُر نِیِو سا، نَتہٕ ہسا ژَلیو یہِ۔" بَڑٕ ڈَرٲونی آواز ہسا ٲس۔ مگر یِژ پھِر بہٕ یَتھ آوُس آشرمَس نِش، مےٚ تھوٚو پَنُن گُر گٔنٛڈِتھ، بہٕ ہسا بیوٗٹھُس کُلِس تَل۔ پیوٗنٛت کھنٛڈ ہسا گٔے، مےٚ ہسا آیہِ آواز، أمۍ ہسا کوٚر، "You are welcome, sir, please come inside. تُہۍ کٔرِو حظ آرام، اَندَر أژِو حظ، کَمفٲرٹ کٔرِو حظ پَنُن پان، ترٛیش چیٚیِو حظ۔" أمۍ کوٚر بَڑٕ، مگر بٲڈ ہسا وٕچھ مےٚ ہِوی، یُتھ بٲڈ مےٚ تَتہِ وٕچھ، تیُتھُے بٲڈ وٕچھ مےٚ ییٚتہِ۔ The king told the Rishi the story of the two birds and how each had been. یِم ہسا، یُس بٲڈ مےٚ تَتہِ وٕچھ، تَسُنٛد بِہیو اوس اَکھ، یُس بٲڈ مےٚ وٕچھ ییٚتہِ، تَسُنٛد بِہیو اوس بدل۔ مگر بٲڈ ہسا چھِ ہِوی۔ شیپ ہسا چھِ یِمَن ہِوی، سٹرکچر ہسا چھِ یِمَن ہِوی۔ The forest is full of surprise. The holy man smiled and said. یہِ لوٚگ بَڑٕ اَسنہِ۔ After an all, one is by the company one keeps. دَپان، یُس یَتھ کمپنی سۭتۍ پَکہِ، اگر سُہ اَصٕل لوٗکَن سۭتۍ پَکہِ، سُہ بَنہِ اَصٕل۔ خراب لوٗکَن سۭتۍ پَکہِ، سُہ بَنہِ خراب۔ ٹاٹھیو بَچو، ہمیشہ گژھِ تِمَن لوٗکَن سۭتۍ پَکُن، یِم واریاہ اَصٕل آسَن۔ تِمَن لوٗکَن سۭتۍ گژھِ نہٕ پَکُن کینٛہہ، یِم واریاہ خراب آسَن۔ The bird has always heard the talk of robbers. یُس تُہۍ ییٚتہِ تُہۍ کیو نزدیٖک بیٖٹھِو کُلِس تَل، یُس سُہ بٲڈ چھُ، تٔمۍ چھِ ہمیشہ کَتھٕ بوٗزمٕژ ڈاکوٗوَن ہٕنٛز، ژوٗرَن ہٕنٛز، لُٹیرَن ہٕنٛز۔ He imitates them and talks about robbing people. سُہ بٲڈ چھِ تِہُنٛدُے اِمِٹیٹ کَران، تِہُنٛدُے نقل کَران، یِتھ پٲٹھۍ تِم کَتھ چھِ کَران، تِتھَے پٲٹھۍ چھُ سُہ وۄنۍ کَتھ کَران۔ کیٛازِکہِ ژوٗر چھِ وَنان، یِم ڈاکوٗ چھِ آسان وَنان، تِم چھِ وَنان ہمیشہ، "یِیِو، نِیِو، سۄن نِیِو، گُر نِیِو۔" یہِ، کیٛازِکہِ تِم کَرِ تِمَے تِژھٕے کَتھ۔ This وَن، یُس تۄہہِ ییٚتٮ۪تھ یہِ بٲڈ چھُ، ییٚمۍ کوٚرنو تۄہہِ welcome, کیٛازِکہِ یہِ چھِ یَتھ جایہِ بِہِتھ ریشی سٕنٛدِس آشرمَس منٛز، کیٛازِکہِ أسۍ تہِ چھِ لوٗکَن welcome کَران، تِمَن آرام واتناوان، یِژھے کَتھ چھِ یہِ بٲڈ کَران۔ I will tell you more about this place and these birds. پَتہٕ وَنَے بہٕ ژےٚ بیٚیہِ کینٛہہ ییٚمہِ جایہِ مُتعلِق، بیٚیہِ بٲڈَن مُتعلِق۔ ٹاٹھیو بَچو، ہمیشہ گژھِ پَکُن تِمَن لوٗکَن سۭتۍ، یِم لوٗکھ واریاہ اَصٕل آسَن۔ تِمَن لوٗکَن ہُنٛد گژھِ مانُن، تِمَن لوٗکَن سۭتۍ گژھِ، یِم تۄہہِ آسَن وَنان، محنت کٔرِو سا، سبق پٔرِو سا۔ تِمَن شُرٮ۪ن سۭتۍ گژھِ نہٕ پَکُن کینٛہہ، یِم آسَن وَنان، "چھوڑو، کل کام کریں گے، چلو آج کھیلیں گے۔ پہلے کام کرنا چاہیے، پہلے سبق پڑھنا چاہیے، اس کے بعد کھیلنا چاہیے۔ وہ بچے اچھے ہیں، انہی کے ساتھ آپ فرینڈشپ رکھو اور اچھے لوگوں کے ساتھ فرینڈشپ رکھو۔ جو اچھے لوگ ہوں گے، جن کے کریکٹرز اچھے ہوں گے، انہی کے ساتھ فرینڈشپ رکھو۔ Thank you students.